پیارے بچو، السلام علیکم۔ راتھ پرے أسۍ کلاس 7th Kashmiri پٲٹھۍ کیُم۔ آز چھِ أسۍ اَمیُک دوٚیِم پیرا پَرُن۔ کٔرِو سٲری پَنٕنۍ پَنٕنۍ کِتاب، پیج نمبر چھُ 24۔ تُلہٕ پٲٹھۍ کیُم کیٚمۍ، تُلہٕ پٲٹھۍ کیٚمۍ، یِم پٲٹھۍ کیٚمۍ چھِ تُلہٕ پَنَن کھٮ۪وان۔ کٔشیٖرِ منٛز چھِ یِہے قٕسٕم نوراونہٕ یِوان۔ دوٚیِم، ٹَسَر پٲٹھۍ کیٚمۍ، یِم چھِ اُترا پردیشَس منٛز آسان تہٕ ارنڈی کَل کِس پَنَس پٮ۪ٹھ چھِ پَلان۔ ترٛیٚیِم، مونٛگا پٲٹھۍ کیٚمۍ، یِم چھِ آسامَس منٛز آسان۔ ژوٗرِم، اَری پٲٹھۍ کیٚمۍ، یِم تہِ چھِ آسامَس منٛز آسان۔ پٲٹھۍ کیٚمۍ چھِ پوٗپرَن تہٕ پنہٕ پوٗپرَن ہٕنٛدِس قبیٖلَس سۭتۍ تعلُق تھاوان۔ أمۍ سٕنٛدۍ بالغ روٗپ چھِ پوٗپر تہٕ گۄڈٕ روٗپ مہر ہیوٗ کیوٚم بالغ۔ تُلہٕ پٲٹھۍ کیٚمۍ چھِ سفیدی مٲیِل رنٛگ آسان۔ جسم چھُس آسان پوتُر۔ یہِ چھُنہٕ کانٛہہ غذا کھٮ۪وان۔ غذا منٛز نیٖرِتھ چھُ یہِ صرف، گۄژِ منٛز نیٖرِتھ چھُ یہِ صرف 2 یا 3 دۄہَن زِندٕ روزان، یَتھ دوران نرس تہٕ مادٕ میٖل سپدان چھِ تہٕ مادٕ ٹھوٗل ترٛاوان چھِ۔ أمۍ سٕنٛدۍ ٹھوٗل چھِ آسان سفید پۄیہِ ہیوٗ۔ یٲگی مادٕ چھِ ترٛاوان تُلہٕ کُلِس پٮ۪ٹھ ٹھوٗل تہٕ سِواہ مادٕ کیٚمۍ چھِ ترٛاوان ٹھوٗل بنٛد کمرس منٛز۔ أتھۍ چھُ کاغذ آسان وہرٲوِتھ ترٛاونہٕ آمٕتۍ تہٕ مادٕ پٲٹھۍ کیٚمۍ چھِ أتھۍ کاغذس پٮ۪ٹھ ٹھوٗل ترٛاوان۔ یِم ٹھوٗل چھِ ساینسی طریٖقہٕ موٗجوٗد یِوان تھاونہٕ۔ نوٕرے ییٚلہِ تُلہٕ کُلٮ۪ن گُتُل پَن چھُ درٛامُت آسان، یِم ٹھوٗل چھِ یِوان وٕشنیرَس تھاونہٕ۔ 10 دۄہَن پھاہ لٔگِتھ چھِ یِم منٛز کرٛیٖلۍ ہیوٗ گۄڈٕ روٗپ نیرُن ہیوان۔ 2-3 دۄہَن تام ییٚلہِ سٲری گۄڈٕ روٗپ نیران چھِ، یِمَن چھِ نِکۍ نِکۍ کٔرِتھ تُلہٕ پَن ترٛاونہٕ یِوان۔ کھٮ۪و کٔرِتھ چھِ یِم وارٕ وارٕ بٔڑۍ گژھان۔ پرٛٮ۪تھ 6-7 دۄہے چھِ یِم کرٛوٚس ترٛاوان۔ اگر اکھ تُلہٕ پٲٹھۍ کیوٚم چھُ ترٛاوان پننٮ۪ن سٲرسٕے وٲنٛسہِ منٛز 3-4 پھرٛٮ۪ہہ کٔرِتھ۔ 3 پٮ۪ٹھ 5 دۄہَن سٮ۪ٹھاہ کھٮ۪و کٔرِتھ چھُ پرٛٮ۪تھ کانٛہہ پٲٹھۍ کیوٚم آسان ٲسہٕ کِنۍ لال ترٛاوان تہٕ پنٛنِس أنٛدۍ أنٛدۍ گۄژِ ہٮ۪وان یِوان نیٖرِنۍ۔ گۄژِ یِنَس چھُ أمِس کیٚمِس 24 گھنٹہٕ لگان۔ یِم گۄژِ چھِ ٹوکرَن منٛز سوٚمبراونہٕ یِوان، پتہٕ وہرٲوِتھ یِوان تاپَس ترٛاونہٕ۔ تاپہٕ دِنہٕ سۭتۍ چھِ گۄژِ منٛز موٗجوٗد کیوٚم مران۔ وارٕ پٲٹھۍ تاپناوان، پتہٕ چھِ گۄژِ تُلِتھ یِوان تھاونہٕ۔ اَمہِ پتہٕ چھِ گۄژِ کارخانَس منٛز واتناونہٕ یِوان۔ أتھۍ چھِ مُختٔلِف مِشیٖنو ذٔریعہٕ یِمَن گۄژَن مُختٔلِف مرحلَن منٛز گٔنٛڈِتھ، یِمو نِش پٲٹھۍ پَن حٲصِل یِوان کرنہٕ۔ أتھۍ پٲٹھِس چھِ قٕسما قٕسم پَلو پۄشاک ووننہٕ یِوان، مِثال، شال، روٗمال، کَلہٕ وٲلِیُن، دوتہِ، شِلوار، قمیٖض، ٹوپہِ، ڈوٗرِ تہٕ مہرِنۍ ہٕنٛدِ خٲطرٕ سوٗٹ بہتر۔ کٔشیٖرِ ہٕنٛدۍ ریشم تہٕ أتھۍ بنیمٕتۍ چیٖز چھِ سٮ۪ٹھاہ مشہوٗر۔ سرینگرٕ چھُ راج باغ علاقس منٛز اکھ بوٚڑ کارخانہٕ، ییٚتہِ عام لُکھ ریشم خانہٕ ونان چھِ۔ گوٚبریو، تۄہہِ آسِوٕ سمجھ آمُت۔ تہٕ بیٚیہِ وَنو أسۍ، تُلہٕ پٲٹھۍ کیٚمۍ، یِم پٲٹھۍ کیٚمۍ چھِ تُلہٕ پَن کھٮ۪وان۔ کٔشیٖرِ منٛز چھِ یِہوٚے قٕسٕم نوراونہٕ یِوان۔ دَپان تُلہٕ پٲٹھۍ کیٚمۍ یِم چھِ، یِم پٲٹھۍ کیٚمۍ چھِ تُلہٕ پَن کھٮ۪وان۔ کٔشیٖرِ منٛز چھِ یِہوٚے قٕسٕم یِوان نوراونہٕ۔ ٹَسَر پٲٹھۍ کیٚمۍ چھِ اُترا پردیش، دَپان ٹَسَر پٲٹھۍ کیٚمۍ ہسا چھِ اُترا پردیشَس منٛز آسان تہٕ اَرَنڈی کَلہٕ کِس پَنَس پٮ۪ٹھ چھِ پَلان۔ یِم چھِ أتھۍ اَرَنڈی کَلہٕ کِس پَنَس پٮ۪ٹھ پَلان۔ موٗنٛگا پٲٹھۍ کیٚمۍ یِم چھِ، یِم چھِ آسان آسامَس منٛز۔ آری پٲٹھۍ کیٚمۍ تہِ چھِ آسان آسامَس منٛز۔